خاتوٗن بنٲیِتھ۔ سۄ روزِ دیوان کھٔژ سَے تہٕ کوٗر۔ سُہ کوٚر قبرِ منٛز نیران گوٚو، بہٕ لٔج سیاد ظُلمس، میانہِ بابو، ژٕ چھُکھ کُن کعبے۔ بہٕ لٔجِس۔ مرنٕنۍ تیٲری کر سا پانو۔ ژٕ وٕچھ کۭتیاہ موٗدۍ میانہِ پانہٕ۔ بابر نہ کٔرۍزٮ۪ن رستس ؤنۍ زِ پانو۔ ییٚلہِ گۄسال آسہِ یہِ دُنیا بے وفا پانو۔ ییٚتہِ ما کٲنٛسہِ روزُن میانہِ ییٚلہِ گۄسال آسہِ۔ ؤنِوا مےٚ سۭتۍ۔ کس پیوٚو مرُن وقت یاد؟ کس کس آو مرُن وقت یاد؟ آہ، گُناہ گار چھُس پانو۔ ییٚلہِ گۄسال آسہِ۔ چھۄکہٕ لد پانس ودان ودان ؤنِوا یتھ چھۄکہٕ۔ مثال آسہِ۔ یتھ چھۄکہٕ دعا سٲری امام حسین مجلس منٛز ییٚتٮ۪ن دعا قبوٗل گژھان۔ جناب زہرا یتھ مجلس منٛز تشریف، یِم سانٮ۪ن گُناہن گژھِ گُزران۔ زندگی سوران آیم میانہِ۔ مثال آسہِ۔ ہے، یہِ ؤنِو نا سٲری چھۄکہٕ لَد پانَس، برکت ییٖزِ یَتھ چھۄکہٕ۔ مےٚ نہ گٔے نہٕ وَدنٕچ آواز وٕنہِ۔ وَدنٕچ آواز گٔیَم نہٕ۔ چانہِ وننٕچ چھُنہٕ ضروٗرتٕے، وننٕچ آواز چھِ پانَس۔ زندگی وبال گٔیَم میانہِ ییٚلہِ گۄسال آسہِ۔ یتھ چھۄکہٕ۔ صبر کٔرِو تُہۍ، کتھا لگس۔ جوٲنی منٛز گاش وَنان، اَمہِ پتہٕ کران نہ، وقت چھُم نہٕ اجازت، جوٲنی منٛز۔ پانو تہِ بیٚہمہ تیٚلہِ پتھر۔ اَکُے مِصرَے کوٚرمُت۔ مےٚ چھِ پَے کیٛاہ ٹایم چھُ۔ آ پانو یُس نہٕ یَتھ مِصرَس پٮ۪ٹھ وَتہِ، سُہ کر وَتہِ تیٚلہِ؟ آسنم خۄش کتھا، امام حسین لولہٕ پتہٕ مانیو چھۄکہٕ لد پانس یتھ چھۄکہٕ۔ میانہِ پانو۔ آسنم لٲے۔ مےٚ آسہِ صبر کٔرِو۔ آسنم لرِ لرِ پھِرانو، مےٚ آسٮ۪م دَگ پانَس، یَتھ چھۄکلَن پانَس۔ یوٚت آسہِ مَرُن حال، مَرُن وقت، وقتِ نزع کِس اِنسانَس۔ ییٚلہِ اَتھ سرٛانہٕ تختَس پٮ۪ٹھ أکِس اِنسانَس ترٛاوان۔ بہٕ دَپس، خۄدایا، مےٚ چھُنا اِمام حُسینَس مٮ۪ل کٔرمٕتۍ خۄدا۔ کَس کُن آسہِ وٕچھان؟ کَس کُن آسہِ وٕچھان؟ یُس یُس مریض، یُس یُس حاجت مند، یُس یُس بٮ۪مار۔ توسل کٔرۍزِ مظلومِ کربلا امام حسینس سۭتۍ۔ آہ پانو کس کُن وٕچھان آسکھ میانہِ۔ کُس روزِ بِہِتھ قدمس پٮ۪ٹھ؟ چھُکھے اتھ دگہِ۔ بڑِ بڑِ دِژ وطنٕچ آواز۔ کیٛازِ؟ تُہۍ ؤتھِو گاسَس پَتھر بِہِو بَس۔ ژیر گژھِ پَتھر بِہِو۔ یِہوٚے مِثال وَنہٕ بہٕ بیٚیہِ اَکہِ لَٹہِ، مگر پَتھر بِہِتھ ؤتھِو تُہۍ۔ اَمہِ پَتہٕ کیٛاہ دَرد پَرٕ بہٕ؟ یہِ چھُ دوست دارَن لایق۔ یِم دوست دار چھِنا آمٕتۍ دوٗرِ پٮ۪ٹھ۔ یوٗتاہ وٲتِتھ ہیٚکِو، تیوٗتاہ وٲتِو۔ اَسہِ چھِنا اُمید۔ آے مےٚ چھِنا جناب زینبس مٮ۪ل کٔرمٕتۍ میانہِ۔ تُہۍ نہ ؤتھِو تھوٚد بس کر۔ تُہۍ نہ ؤتھِو تھوٚد، یِم أنٛدۍ چھِنا دوست دار آمٕتۍ۔ آہ پانو چھُکھے اتھ۔ حضرت زہراہس نِش۔ کُس تہِ یاد آو جناب زہراہس، جناب زہرا أنِو یتھ مجلس منٛز تشریف۔ پرٛٮ۪تھ کورِ مولا، پرٛٮ۪تھ پوٚتُر مولا، پرٛٮ۪تھ ریش سفیدا، پرٛٮ۪تھ قرار ووتمُت۔ سُہ گایہِ اَتھ۔ امام حسین غریب۔ وَن حظ، وَن حظ، وَن حظ بیٚیہِ۔ خدایا، خدایا۔ خدایا، اللہ اکبر۔ جناب زہرا ودان، قبرِ منٛز نیرکھ نا۔ سۄ بہٕ چھَسَے تھٔچمٕژ میٛانہِ رفیٖق مالِنیو۔ یا سۄ زندگی سوران آیے تہٕ کوٗر۔ ٹھیٖک چھُوا؟ ٹھیٖک چھُوا پسیالو؟ اے کۄل والو، ییٚتہِ کس دود ونان؟ ییٚلہِ کورِ چھُ نام مُہِم یِوان، سُہ چھُ نام مٲلِس دود باوان۔ اے مددگار چھُنا جناب زہرا سۭتۍ؟ بہٕ کس دود ونان مالِنیو؟ سۄ روزِ دیوان کھٔژ سَے تہٕ کوٗر۔ سُہ کوٚر قبرِ منٛز نیران گوٚو، بہٕ لٔج سَے اَتھ ظُلمَس، میٛانہِ بابو، ژٕ چھُکھ کونہٕ قابل۔ بہٕ لٔجِس۔ ژٕ چھُکھ کونہٕ قابل۔ یِہے گٔے تعزیت، یُتُے چھُم ضوٚرَتھ۔ جناب زہرا وَدان رنٛگ رنٛگ ووتُن۔ زٕ ترٛےٚ مِصرٕ چھِ مےٚ وَنٕنۍ، مگر یہِ مِصرٕ بوٗزِو۔ اَمہِ پَتہٕ ٲس نہٕ دعوت پَرنٕچ بیٚیہِ ضروٗرت۔ چھوپُن قبرِ منٛز نیرانو، جناب زہرا سُنٛد وَدُن۔ ییٚلہِ اَتھ قبرِ پٮ۪ٹھ حضرت زہرا سلام اللہ علیہا گٔے، یَس مارُک پھوٚرمُت آسہِ نا، سُے وَنہِ، سُے وَنہِ، سُے وَنہِ۔ امام حسین بیٚیہِ چھِ، یا حسین۔ بابو، ژٕ چھُکھ کُن۔ ژٕ چھُکھ کُن۔ کَتہِ چھُ کورِ مول بِہِتھ؟ اگر یُتُے چھُ وَنان، کٲفی چھُ وَنان۔ خدایا، چھُکھ کُن قبرِ منٛز نیران۔ اما، صبر کر سا۔ ژیر گژھٮ۪کھ، ذٲقِر چھُنا، ذٲقِر چھُنا۔ شیرِ خدایَس ٲس ؤسِتھ۔ اے علی، مےٚ کٔرۍ زِ راتھ کیُتھ دفن، یُتھ نہٕ مُنافِقن کرن گژھِ۔ یا شاید تِم کڑن مےٚ قبرِ منٛز تہِ واپس۔ لیکھان 40 قبرِ کھنہِ شیرِ خدایَس۔ زانٛہہ چھُنہٕ مولاہن ووٚدمُت۔ پتہٕ مالیو۔ ییٚلہِ اسما بنت عمیس کران روایت، دپان، اے شیعو، مولا اوس جناب زہراہس دِوان سرٛان، بہٕ ٲسٕس ترٛاوان آب۔ دپان، اکہِ وقتہٕ بیوٗٹھ پتھر علی موٚنڈ۔ ییٚمۍ خیبرُک دروازٕ اکے انگشت مبارک سۭتۍ کوٚڑ۔ دپان، پتھر بیوٗٹھ شیرِ خدا چھُ ودان۔ فرموونس، زہرا، مےٚ نِش چھُ بوٚد زکھم، پننٮ۪ن کورٮ۪ن بووُتھ نا، زینبس بووُتھ نا؟ دپان، سرٛان ییٚلہِ دیُتنس، ووٚننس، کفن تھٲوُن توبوٗدس منٛز۔ دستور چھُنا دُنیاہُک، ییٚلہِ أسۍ کانٛہہ مران، تٔمِس کَتہِ چھُ بُتھ وٕچھان؟ پتہٕ وَنو ولی مرتضیٰ دیُت آلو، آلو دیُتُن زینبا، آلو دیُتُن کلثوما، آلو دیُتُن حسنا، آلو دیُتُن حسینا۔ دپان، امہِ آلو سۭتۍ آیہِ سٲری، سٲری، سٲری آیہِ۔ مگر امام حسین چھُنہٕ یِوان۔ پنُن باب گوس، اے حسین، ژےٚ چھُے بیٚنہِ ہُنٛد ملال، ژےٚ چھُے نا بیٚنہِ وٕچھُن بُتھ؟ عرض کوٚرنس، بابا، بہٕ یِمے نہٕ یِتھ پٲٹھۍ دِدِ نِش۔ مےٚ اوسُے اکھ عادت۔ بہٕ وٕچھٕ تُہۍ کوٗتاہ ؤنِو۔ مالٮ۪ن چھِنا دَگ آسان پوٚتُر مالیو۔ آ بابا، بہٕ یِمے نہٕ یِتھ پٲٹھۍ دِدِ نِش۔ مےٚ اوسُے اکھ عادت، ییٚلہِ بہٕ دوٗر اوسَے نا نیران، مےٚ اوسُے دٮ۪د کران آلو۔ اللہ اکبر، ییٚلہِ تِتھَے پٲٹھۍ مےٚ دٮ۪د آلو کرِ، وُنہِ چھُ کلامے کران، دپان، جناب زہرا کجہِ کفنہٕ منٛز نیرِ نٮ۪بر۔ اے برداشت کٔرِوا پوٚتُر مالیو؟ آلو دیُتُن امام حسینس، مےٚ دِژ گۄڈٕ مِصرٕ وننہٕ۔ آے، بہٕ نہ چھُس نہٕ ہٮ۪کان ؤنۍتھٕے۔ بہٕ کِتھ پٲٹھۍ وَنہٕ؟ دوٚپنَس پوٚترو، کُنہِ سٕنٛزِ وَنہٕ بہٕ۔ سوٚن یہِ بار ملال پوٚتروو چانہِ مایہِ دۄہ۔ مےٚ چھَنہٕ خبر تُہۍ کِتھ پٲٹھۍ ؤنِو۔ لرِ لرِ بہٕ پھیران یِتھَے پٲٹھۍ وَنہٕ بہٕ بیٚیہِ، مگر پوٚکھ نہ چھُ بٔرگِس منٛز۔ چانہِ مایہِ دۄہ بہٕ پھیران۔ سوٚن یہِ بار ملال